السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين والعاقبة للمتقين والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه أجمعين أما بعد. يقول الله تعالى وتبارك في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. وقال النبي صلى الله عليه وسلم: كل بني آدم خطاء وخير خطائين التوابون، أو كما قال عليه الصلاة والسلام. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك. اللهم إنك عفو تحب العفو فاعف عني. اللهم حاسبنا حسابا يسيرا. اللهم اغفر لنا ولوالدينا، رب ارحمهما كما ربياني صغيرا. ربنا تقبل منا إنك أنت السميع العليم. الله تعالى سن بشمار حمد وسنة تعريف وتمهيد شكر یم کائنات رحمت یت عظمت ولس رتس اندر یت مقدس جائے یون مبارک لمحاتن اندر جمع کر اللہ تعالیٰ کرن یت سون سمن پنہ دربار قبول اس کرن اخلاص دولت عطا رب کائنات اللہ تعالیٰ سن حمدن ست ست بے شمار درود و سلام درود و رحمت برذات اقدس محمد رسول اللہ صلی اللہ علیہ وسلم حمد و ثنا تو درود و سلام پت یم ماہ رمضان آخری لمحات یم آخری تہ تو آخری دہ یمن اندر اس ونکس بحثیت مسلمان بحثیت روزدار پنہ زندگی ہند لمحات بسر کران یل یم انمول لمحات مولول سرمایہ اس در وقت محمد رسول اللہ صلی اللہ علیہ وسلم یعنی ماہ رمضان آخری دہ آسان ماہ رمضان آخری تہ آسان ام المؤمنین عائشہ صدیقہ رضی اللہ تعالی عنہا کران بیان شد مئزرہ یعنی آخری عشر اس ماہ رمضان یوان پن پشت مبارک اس گڑان محمد رسول اللہ صلی اللہ علیہ وسلم وأيقظ أهله پان یوت بلکہ پنس اہل و عیالس تس یمن راتن بیدار تھوان اور یمن دہوانی راتن اس پان تہل و عیال سمیت بیدار روزان محمد رسول اللہ صلی اللہ علیہ وسلم یمے ام المؤمنین عائشہ صدیقہ رضی اللہ تعالی عنہا کران بیان فرمائے یعنی ماہ رمضان آخری عشر اس ات آخری عشرس اندر اس تیز محنت کران تیز مشقت کران تیوت اجتہاد کران نبی اکرم صلی اللہ علیہ وسلم ما لا یجتہد فی غیره یہ محنت نہ بے کنہ عشرس اندر اس کران وجہ کیا اس اگر ماہ رمضان ابتدا پہ انتہا تائیں رحمت و مغفرت پیغام سعادت مندی ہند پیغام خیر برکت پیغام جہنم نش آزاد گھن پیغام جنتس مستحق بن پیغام مگر یمن آخری لمحات اندر یمن آخری تہن اندر کیا اس زیادہ اللہ تعالیٰ کن رجوع کران محمد رسول اللہ صلی اللہ علیہ وسلم
یہِ کَمہِ خٲطرٕ اوس آسان؟ یِمے اُم المؤمنین عایشہ تہٕ صدیقہ رضی اللہ تعالیٰ عنہا کران بیان، فرمان مےٚ کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم، اگر بہٕ ماہ رمضان کِس ٲخری عشرس اندر شبِ قدر لبہٕ بہٕ کُس دُعا آسہٕ کران؟ تعلیٖم کٔر اُمتس تہٕ اُم المؤمنین عایشہ تہٕ صدیقہ رضی اللہ تعالیٰ عنہس نبی اکرم صلی اللہ علیہ وسلم فرموز دعا ٲسۍ کران، اللهم انك عفو تحب العفو فاعف عني، اے عفو کرن والی کائنات کہِ رب، ژٕ چھُکھ عفو کرن وول، عفو کرُن چھُے ژےٚ پسند، بہٕ چھُس گۄنہ گار بنٛدٕ چٲنِس دربارس اندر التماس کران، پنُن دامن پھٔہلاوان، مےٚ تہِ کٔرزِ پننِس عفوس اندر جاے. ماہِ رمضان چھُ پننہِ اِبتدا پٮ۪ٹھے اختتامس تام رحمت و مغفرتُک پیغام، مگر یِمن ٲخری لمحاتن اندر، یِمن ٲخری ژِہن اندر کیازِ ٲسۍ اتھ عفوس متعلق زیادٕ درخواست کران، مغفرتس متعلق زیادٕ سوال کران، رحمتس متعلق زیادٕ التجا کران، رب سٕنٛدِس دربارس اندر پیغمبر آخر الزمان صلی اللہ علیہ وسلم؟ علامہ ابن قیم رحمت اللہ علیہ کران بیان، فرمان مےٚ کوٚر سوال پنٛنِس استاد شیخ الاسلام علامہ ابن تیمیہ رحمت اللہ علیہ، سوال کوٚرُم ایما انفع للعبد التسبیح او الاستغفار، اے میانہِ استاد محترم، مےٚ ؤنۍتو بندس کیاہ چھُ زیادٕ نفع بخش، بندٕ سٕنٛدِ خٲطرٕ کیاہ چھُ زیادٕ فٲیدٕ مند، التسبیح او الاستغفار؟ بندس پزیا زیادٕ تسبیح پرٕنۍ کِنہٕ بندس پزِ زیادٕ استغفار کرُن؟ یہِ کُس چھُ سوال کران علامہ ابن قیم رحمت اللہ علیہ؟ کمن؟ شیخ الاسلام علامہ ابن تیمیہ رحمت اللہ علیہ. شیخ صٲب چھُ جواب دِوان أکِس مِثالہِ اندر، یۄس مِثال اسہِ مُسلمانن ہٕنٛدِ خٲطرٕ اکھ دعوت چھِ. شیخ صٲب چھُ أمِس پنٕنِس شاگِردِ رشیٖدس ونان، سوال کوٚرُتھ ژےٚ بندس کیاہ چھُ زیادٕ نفع بخش، بندس پزیا زیادٕ سبحان اللہ پرُن کِنہٕ بندس پزِ زیادٕ استغفار کرُن؟ مِثال دِژٕہس، فرموس ان کان الثوب نقیا فالبخور وماء الورد انفع له، اگر انسانس لباس آسہِ صاف تہٕ شفاف، یتھ نہٕ کُنہِ قٕسمٕچ غلاظت آسہِ، سُہ انسان اگر أتٕرِ گۄلاب چھکہِ اتھ پننِس صاف لباسس، تٔمِس چھُ فٲیدٕ. وَ اِن کان دنیسن، اگر لباس آلوٗدٕ چھُ گوٚمُت، گنٛدٕ چھُ گوٚمُت، أمِس پزِ نہٕ تیٚلہِ اتھ گنٛدٕ لِباسس أتٕرِ گۄلاب چھکُن، تٔمِس پزِ تیٚلہِ گۄڈٕ صابن تہٕ آب اَنُن. وَ اِن کان دنیسن فالماء والصابون انفع له، تیٚلہِ پزِ أمِس گۄڈٕ آب تہٕ صابن اَنُن، یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ زیادٕ نفع بخش. تہِ کیاہ مطلب گوٚو؟ تہِ گوٚو مطلب ییٚمِس انسانس نظر آسہِ پننِس نامے اعمالس پٮ۪ٹھ، میون نامے اعمال چھُ صاف، تتھ چھُنہٕ کٕہٕنۍ تہِ گۄناہ، سُہ چھُ پرٛٮ۪تھ کُنہِ قٕسمٕکہِ گۄنہو نِش صاف، یہِ نامے اعمال صاف تھاون وول اگر سبحان اللہ پرِ، أمِس دِیہِ سبحان اللہ پرُن أتٕرِ گۄلابٕچ کٲم، کیازِ أمِس چھُ نامے اعمال صاف، أمِس چھُنہٕ گۄنہٕے کانٛہہ گوٚمُت. وَ اِن کان دنیسن، وۄنۍ ییٚمِس نامے اعمال آلوٗدٕ آسہِ گوٚمُت، ییٚمِس نامے اعمالس اندر گۄناہ آسن، ییٚمِس معصیتُک ارتکاب آسہِ، یُس نافرمٲنی اندر مُبتلا آسہِ گوٚمُت، ییٚمۍ اللہ تعالیٰ سٕنٛز بغاوت آسہِ کٔرمٕژ، ییٚمۍ سرکشی آسہِ کٔرمٕژ، نافرمٲنی آسہِ کٔرمٕژ، با محمد رسول اللہ صلی اللہ علیہ وسلم، فالماء والصابون انفع له، تٔمِس آلوٗدٕ نامے اعمال وٲلِس پزِ گۄڈٕ مغفرت و رحمتٕچ صابن تہٕ آب أنِتھ پنُن نامے اعمال چھلُن. وۄنۍ کرو أسۍ سٲری پننہِ جایہِ محاسب،
پرٛٮ۪تھ کانٛہہ اِنسان چھُ ادا نفسِہی بصیٖرہ، پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھِ پَنٕنِس پانَس پٮ۪ٹھ نظر. اور عربی یَس اَندَر چھُ محاورٕ تہِ، اَبصَرُ النَّاسِ مَن نَظَرَ اِلیٰ عُیوٗبِہِ، لوٗکو منٛز چھُ ساروی کھۄتہٕ زیادٕ اَصٕل تہٕ رُت وٕچھن وول سُہ ییٚمِس پَنٕنۍ عٲب یِن اَتہِ، یُس نہٕ باقین آسہِ وٕچھان، ییٚمِس پَنٕنِسٕے پانَس پٮ۪ٹھ نظر آسہِ. أسۍ کَرو پَنٕنِس پانَس پٮ۪ٹھ نظر، اَسہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ اِنسان پَنٕنہِ پانُک تعارُف تھاوان، بہٕ کوٗت چھُس آبَس منٛز تہٕ بہٕ کوٗت چھُس آبہٕ ہیوٚر. وۄنۍ یہِ قٲیدٕ لاگاو أسۍ پانے پَنٕنِس پانَس پٮ۪ٹھ، سانہِ خٲطرٕ چھا سُبحان اللہ پَرُن زیادٕ فٲیدٕ منٛد کِنہٕ سانہِ خٲطرٕ چھُ زیادٕ فٲیدٕ اِستِغفار کَرُن در دربارِ حضرت اللہ جل شان. أسۍ سٲری چھِ تِمنٕے بَدن اَندر شُمار یِمن سارنٕے بَدن مُتعلِق بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، کُلُ بنی آدم خطاو، پرٛٮ۪تھ کانٛہہ اِبنہِ آدم چھُ گۄناہ کران، پرٛٮ۪تھ کٲنٛسہِ آدم سٕنٛدِس اولادَس چھِ غلطی گژھان. کانٛہہ وَنہِ مےٚ چھَنہٕ غلطی گژھان، سُہ چھُ تیٚلہِ فرِشتہٕ، سُہ چھُ تیٚلہِ اِنسانَن منٛز شُمار، تِمَے چھِ اللہ تعالیٰ ہن پَنٕنہِ فضلہٕ کرمہٕ سۭتۍ آسان محفوٗظ تھٲومٕتۍ. اگر اِنسان آسنُک اعتراف چھُ، اللہ تعالیٰ سُنٛد بنٛدٕ آسنُک اعتراف چھُ، تیٚلہِ چھُ ژےٚ تہٕ مےٚ بَدَس مُتعلِق بیان کوٚرمُت نبی اکرم علیہ صلاتُ وَسلامُ، کُلُ بنی آدم خطاو، پرٛٮ۪تھ کانٛہہ بنٛدٕ چھُ غلطی کران، پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھِ غلطی گژھان. مگر یِمو غلطی کٔرمٕتیو منٛزٕ کٔمِس چھُ پَتہٕ فٲیدٕ، کُس چھُ خٲرَس پٮ۪ٹھ؟ وَ خَیْرُ خَطَائِنَ تَوَّابُونَ، یِمو غلطی کرن والیو منٛز چھُ پَتہٕ فٲیدٕ تٔمِس یُس غلطی کٔرِتھ توبہٕ کرِ در دربارِ حضرت اللہ جل شان. توبہٕ کرُن کیاہ گوٚو؟ توبُک گۄڈنیُک حِصہٕ چھُ اِنسانَس گژھِ ندامت آسٕنۍ، نہ مےٚ کوٚر غلط. مگر یہِ ندامت تہِ کٔمِس گژھِ؟ ییٚمِس اعتراف آسہِ نہٕ مےٚ چھِ غلطی گٔمٕژ. اگر نہٕ مےٚ غلطی ہُنٛد اعترافٕے آسہِ، مےٚ آسہِ ہا توبُک توفیٖق، بہٕ ہٮ۪کا استغفار کٔرِتھ. اَوَے چھُ توبَس تہٕ استغفارَس حٲصِل کرنہٕ خٲطرٕ گۄڈنیُک پڑاو، گۄڈنیُک زیٖنہٕ، سُہ گوٚو اعترافہِ تقصیٖر. اِنسانَس گژھِ اعتراف آسُن تہٕ مےٚ چھُ غلط گوٚمُت. یِتھ پٲٹھۍ توبہٕ استغفارُک مُطالبہٕ کوٚر آدم علیہ صلاتُ وَسلام تہٕ بیٚیہِ تِہنٛزِ گرواجنہِ حضرت حوا علیہ السلام، مگر استغفار توبہٕ تہٕ رحمتُک سوال کرنہٕ برونٛٹھ کوٚر تِمو یِہوے اعتراف، ربنا ظلمنا انفسنا، گۄڈٕ کوٚر تِمو اعتراف نہ اَسی چھُ غلط گوٚمُت، اَسی چھِ غلطی کٔرمٕژ. ییٚمِس اِنسانَس غلطی ہُنٛد احساس گژھِ نہ مےٚ کوٚر غلط، تٔمسٕے میلہِ پَتہٕ توبُک توفیٖق تہِ. گۄڈٕ چھُ اِنسانَس اعتراف گۄناہ کَرُن رۄبَس برونٛٹھ کِنۍ، رۄبا غلطی گٔیَم، بہٕ چھُس نہٕ سُہ یُس وَنہِ نہ بہٕ چھُس دۄدٕ سۭتۍ چھٔلِتھ، مےٚ چھُ غلط گوٚمُت، مےٚ چھِ غلطی گٔمٕژ. ربنا ظلمنا انفسنا، اَمہِ پَتہٕ چھُ اعتراف تقصیٖر پَتہٕ وَإِن لَمْ تَغْفِرْ لَنَا وَتَرْحَمْنَا لَنَكُونَنَّ مِنَ الْخَاسِرِينَ، اگر أسۍ اِنسان چھِ آدم چھِ، اَسہِ چھِ غلطی گژھان، مگر اَسہِ منٛز چھُ بہتر پَتہٕ سُہ ییٚمِس غلطی پَتہٕ توبُک توفیٖق بخشہِ حضرتِ اللہ جل شان. اِنسان کَمہِ خٲطرٕ چھُ توبہٕ کران اگر غلطی گٔیَس؟ أمِس چھُ آسان مقصد اگر مےٚ غلطی گٔے بہٕ کَرٕ توبہٕ، اَتھ توبَس اِوٕز گوٚژھ مےٚ اَمہِ غلطی نِش مغفرت کَرُن حضرتِ اللہ جل شان. اَسہِ منٛز آسیا کانٛہہ سُہ یُس دَپان آسہِ میٛانٮ۪ن گۄنہَن گوٚژھ نہٕ مغفرت کَرُن رَبِّ کاینات؟ آسیا کانٛہہ سُہ؟ قطعاً وَاللہ. أسۍ سٲری چھِ ہمیشہٕ اَمِکۍ ضروٗرت منٛد تہِ تہٕ محتاج تہِ. اَسہِ گوٚژھ ہمیشہٕ پَنٕنِس رحمت مغفرتَس اَندَر جاے کَرُن رَبِّ کاینات. مگر یہِ چھِ اللہ تعالیٰ سٕنٛز مہربٲنی اَسہِ پٮ۪ٹھ، یہِ چھِ اللہ تعالیٰ سٕنٛز مِنت اَسہِ پٮ۪ٹھ کہِ اللہ تعالیٰ چھُ اَسہِ گۄناہگار بنٛدَن بار بار تِم مواقع فراہم کران، یِمن مواقعن منٛز اگر أسۍ پَنُن پان تَتھ لایق بناوو، ضروٗر نوازِ اَسہِ پَنٕنہِ مغفرتہٕ سۭتۍ رۄبہِ کاینات. تِمنٕے مواقعن اَندَر چھُ اکھ بہتریٖن موقعہٕ، سُہ گوٚو ماہِ رمضان. یہِ ماہِ رمضان تہِ چھُ سُہ رٮ۪تھ، اگر ماہِ رمضانَس قدر تٔج کَرٕنۍ، یِہٕے ماہِ رمضان ہیٚکہِ سانہِ مغفرتُک بٲعث بٔنِتھ.
اگر نہٕ ماہِ رمضانس قدر تُہۍ کرٕنۍ، تیٚلہِ چھُ جبریٖل علیہ صلاتُ وسلامن بد دُعا کوٚرمُت، آمیٖن کوٚرُس محمد رسول اللہ صلی اللہ علیہ وسلم. بد دعا کیاہ کوٚرُکھ؟ بعد من ادرک رمضان فلم یغفر له. جبریٖل چھُ کران دعا فرشتن ہُنٛد سردار، آمیٖن چھُ کران پیغمبرن ہُنٛد سردار محمد رسول اللہ صلی اللہ علیہ وسلم. دوٗر گژھن سُہ شخص، دب لگنس، نس گژھنس خاک آلوٗد، رب سٕنٛدِ رحمت نِش گژھن محروٗم. ییٚمِس زندگی اندر ماہِ رمضان آو پتہٕ گوٚو نہٕ تٔمِس گۄنہن مغفرت. اتھ پٮ۪ٹھ کوٚر آمیٖن نبی اکرم صلی اللہ علیہ وسلم. گوٚو ماہِ رمضان چھُ اسہِ اکھ انمول توحفہٕ، یتھ انمول توحفس منٛز اگر بندس پنُن پان تتھ لایق تگہِ بناوُن، أمِس کرِ رستگار دۄشوٕنی دُنیاہن اندر رۄبہِ کاینات، کٔرِنۍ یتھ جماعتس تہِ سُہ مقام عطا رب العالمین، سانٮ۪ن سارنٕے گۄنہن کٔرِن مغفرت، سانٮ۪ن لۄکٹٮ۪ن بڑٮ۪ن ظٲہر پوٗشِد گۄنہن کٔرِن مغفرت رۄبہِ کاینات. اور اتھ ماہِ رمضانس اندر تہِ چھِ تِم کیٚنٛہہ مۄغل ژِہ، تِم کیٚنٛہہ برکت وٲلۍ ساتھ یِم أمِس انسانس مغفرتُک سبب ہٮ۪کن بٔنِتھ. سُہ گوٚو یِہوے ماہِ رمضانُک ٲخری عشر، یتھ منٛز تیٖژ محنت ٲسۍ کران نبی اکرم علیہ صلاتُ وسلام، ییٖژ محنت نہٕ باقٕے کُنہِ عشرس اندر ٲسۍ کران. یِہوے عشر اوس سُہ یتھ منٛز اعتکاف تہِ اوس سپدان، یِہوے عشر اوس سُہ یتھ اندر قراءت ٲس سپدان، یِہوے عشر اوس سُہ یتھ اندر اللہ تعالیٰ ہس کُن کثرت سان رجوع اوس سپدان، اور یِہوے عشر چھُ سُہ یتھ عشرس اندر اکھ راتھ شبِ قدر تہِ چھِ آسان، یۄس شبِ قدر بذاتہِ خۄد مغفرتُک پیغام. من قام لیلۃ القدر ایمانا واحتسابا غفر له ما تقدم من ذنبه. اسہِ چھُنا یِہوے مغفرت ضروٗرت؟ أسۍ چھِنا یِہوے مغفرت ژھانٛڈنہِ آمٕتۍ؟ بشارت دِژ نبی اکرم علیہ صلاتُ وسلام، فرمووُکھ یُس تۄہہِ منٛز اتھ ماہِ رمضان کِس ٲخری عشرس شبِ قدرِ منٛز قیام کرِ، غفر له ما تقدم من ذنبه، تٔمۍ سٕنٛدٮ۪ن سارنٕے گۄنہن چھُ مغفرت کران رۄبہِ کاینات. کٔرِن اسہِ تہِ مغفرتس اندر جاے، پنٕنِس رحمتس اندر جاے، یتھ جماعتس نوٲزِن پنٕنہِ مغفرتہٕ سۭتۍ، سانٮ۪ن والدینن تہِ کٔرِن مغفرت رۄبہِ کاینات. مگر اتھ سۭتۍ سۭتۍ چھُ یتھ ٲخری عشرس اندر بالخصوص تہٕ باقٕے ایامن اندر بالعموٗم مغفرت ژھانڈن وٲلِس، رۄب سٕنٛدِس مغفرتس پنُن پان امیدوار بناون وٲلِس، تتھ اہم چیٖزس کُن توجہ کرُن، یُس اہم چیٖز انسانس مغفرتُک بٲیِس ہیٚکہِ بٔنِتھ. سُہ اہم چیٖز کیاہ چھُ؟ ماہِ رمضان چھُ ٲخری پڑاوس پٮ۪ٹھ، ترٛےٚ یا ژور دۄہ آسان. ییٚلہِ ماہِ رمضانُک ٲخری عشر چھُ یِوان، نبی کریٖم صلی اللہ علیہ وسلم سُنٛد طریٖقے مُبارک واریاہ زیادٕ محنت ٲسۍ کران، اور اُمُل مومنیٖن عایشہ صدیقہ رضی اللہ تعالیٰ عنہَس فرمووُکھ ژٕ کُس دعا ٲسۍ یہِ کران، کمہِ خٲطرٕ؟ تاکہِ یُس یہِ عظمت وول رٮ۪تھ، برکت وول رٮ۪تھ، فضیٖلت وول رٮ۪تھ نیرن وول چھُ، امہِ کِس اختتامس پٮ۪ٹھ گژھِ بنٛدٕ اللہ تعالیٰ سٕنٛدِس مغفرتس امیدوار گژھٕنۍ. یُس چیٖز یوٗت اہم چھُ، تتھ چیٖزس ییٚلہِ اختتام گژھان چھُ، تتھ اختتامس پٮ۪ٹھ یتھ چیٖزس کُن توجہ یی کرنہٕ، سُہ چیٖز چھُ آسان بالاولا اہمیتُک حٲمل. ماہِ رمضان چھُ اسلام کٮ۪ن ارکانن اندر رُکُن، گوٚو سانہِ زندگی اندر چھا اتھ اہمیت؟ یہِ اہمیتُک چیٖز ییٚلہِ اختتامس چھُ واتان، ژےٚ تہٕ مےٚ چھُ ہیٚس استغفار کٔرزیو، رۄبس مٔنگزیو معٲفی، گۄنہن ژھٲنڈزیو مغفرت، اکھ اہم عبادت کِس اختتامس پٮ۪ٹھ یتھ کُن توجہ آو دِنہٕ، سُہ چیٖز تہِ چھُ بالاولا سانہِ خٲطرٕ اہمیتُک حٲمل. تہِ کیاہ مطلب گوٚو؟ اصل نٮ۪ماز پٔر اسہِ وٕنہِ، مےٚ پٔر بیٚیِس مسجِد منٛز، تۄہہِ آسوٕ ییٚتہِ پٔرمٕژ، رۄب کٔرِن پنٕنہِ دربارٕ قبوٗل. یہِ نٮ۪ماز چھِ اسلام کٮ۪ن ارکانن اندر اہم رُکُن، امہِ کہِ اہمیتُک انداز چھُ تمہِ سۭتۍ گژھان، یہِ نٮ۪ماز آیہِ کٲفرس تہٕ مُسلمانس درمیان فرق کرن واجٮ۪ن چیٖز بیان کرنہٕ. یہِ کٔژ اہم ترین عبادت چھِ اسلامس اندر، ییٚلہِ یہِ اہم ترین عبادت تہِ اختتام چھِ گژھان،
ییٚلہِ اِمام صٲب چھُ سلام پھِران، اَسَلامُ علیکُم وَرحمتُہ اللہ، اَسَلامُ علیکُم وَرحمتُہ اللہ. اَمہِ پَتہٕ چھِ اَسہِ تعلیٖم دِژمٕژ نبی اکرم علیہ صلاتُ وَسلام. أسۍ کیٛاہ چھِ کَران؟ یُتھُے سلام پھِرو بہٕ آوازِ بُلنٛد اللہ اکبر، پَتہٕ ترٛیٚیہِ لَٹہِ استغفر اللہ استغفر اللہ استغفر اللہ. اوٚتَتھ تانۍ ٲسۍ عبادتسٕے منٛز، اوٚتَتھ تانۍ ٲسۍ رۄبَس زارٕ پارٕے کَران، مگر ییٚلہِ یہِ اہم ترین عبادت ختم گٔے، اِختِتامَس وٲژ، تعلیٖم کیٛاہ آیہِ اَسہِ دِنہٕ؟ اِستِغفار کٔرِو، اِستِغفار کٔرِو، اِستِغفار کٔرِو. کَمہِ وقت؟ تِکیازِ نٮ۪ماز چھو اہم ترین عبادت، مگر اَتھ اہم ترین عبادت کِس اِختِتامَس پٮ۪ٹھ یَتھ چیٖزَس کُن تۄہہِ تَوَجہ آو دِنہٕ، سُہ تہِ چھُ تُہٕنٛدِ خٲطرٕ اہمیتُک حٲمِل چیٖز. حٲج صٲب چھِ حجَس گژھان، کَرنٲوِنۍ یَتھ جماعتَس تہِ رۄبہِ کاینات، اَسہِ سارنٕے کَرنٲوِنۍ حجہِ بیت اللہ. یِمو کوٚرمُت چھُ تِمن تہِ کَرنٲوِنۍ، یِمو نہٕ کوٚرمُت چھُ تِمن تہِ واتنٲوِنۍ بار بار. حج تہِ چھُ اِسلامکٮ۪ن اَرکانن اَندر اکھ اَہم رُکُن. حجس منٛز یِم داخلی اَرکان چھِ، یِتھ پٲٹھۍ نٮ۪مازِ چھِ داخلی اَرکان، یِتھے پٲٹھۍ چھِ پرٛٮ۪تھ کُنہِ عبادتس داخلی اَرکان. حج چھُ اِسلامکٮ۪ن اَرکانن اَندر اَہم رُکُن، مگر حجس منٛز چھُ دٲخلی اَرکانن منٛز أکِس رُکنس زیادٕ اہمیت. سُہ کیاہ چھُ؟ حج چھُ بذاتہِ خۄد اہم رُکُن، اسلامُک رُکُن، مگر یِم حجس منٛز دٲخلی اَرکان چھِ، تَتھ سۭتۍ چھُ تِمن اَرکانن اَندر اکھ رُکُن یَتھ زیادٕ اہمیت چھُ. وقوع چھُ عرفہ، یَتھ مُتعلِق بیان کوٚر نبی اکرم علیہ صلاتُ وسلامو، الحج عرفہ، حج گوٚو وقوع چھُ عرفہ. اَمیُک مطلب گوٚو نہٕ حٲج صٲب لاگہِ نٔوِ ذِلحج صُبحٲے احرام، واتہِ مٲدانہِ عرفاتس اَندر، غروبِ آفتاب گژھِ، یہِ کھولہِ احرام تہِ گژھِ گرٕ، پَتہٕ دوٚپو ژےٚ کیاہ کوٚرُے، دٔپِو مےٚ کوٚر وقوع چھُ عرفہ، وقوع چھُ عرفٕے گوٚو حج، اَمیُک مطلب چھُنہٕ تہِ. اَمیُک مطلب گوٚو وقوع چھُ عرفہس چھُ سارنٕے اَرکانن منٛز اہمیت، وقوع چھُ عرفٕے یوت چھُنہٕ حج مُکمل. وۄنۍ ییٚلہِ اِنسان یہِ وقوع چھُ عرفہ اہم ترین عبادتُک اہم ترین رُکُن چھُ انجام دِوان، ییٚلہِ وقوع چھُ عرفہ سپدیو، غروبِ آفتاب گوٚو، اَمہِ پَتہٕ کوٚت چھُ لوٗکن گژھُن؟ حٲج صٲبن گژھُن مُزدلِفہ، أتی چھُ رب العالمین یِمن دِوان ہیٚس. ثم افیدوا من حيث افاد الناس، اے وقوع چھُ عرفہ کرن والیو، تۄہہِ حظ دِژوٕ یہِ اہم ترین عبادت انجام، مگر وۄنۍ نیٖرِو اَتہِ پٮ۪ٹھ ییٚتہِ پٮ۪ٹھ سٲری لوٗکھ چھِ نیران، یعنی میدانہِ عرفات پٮ۪ٹھ، گژھُن کوٚت چھُ؟ مُزدلِفہ کُن. تۄہہِ کٔروٕ یہِ عبادت دِژوٕ انجام، یہِ اہم ترین رُکُن ووت نَکھٕ، مگر رۄب چھُو دِوان ہیٚس واستغفر اللہ، رۄبس نِش معٲفی، استغفار کٔرِو. حج چھُ اہم، حجس اندر چھُ وقوف عرفہ اہم، ییٚلہِ یہِ وقوف عرفہ چھُ سپدان، رۄب چھُ اسہِ کران حُکُم واستغفر اللہ استغفار کٔرِو، رۄبس نِش معٲفی. اہم ترین ذمہٕ دٲری ٲس عٲید آمٕژ کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، سۄ ذمہٕ دٲری کیاہ ٲس؟ رسالتٕچ حق ادٲیی، یَتھ مُتعلِق کایناتٕکۍ رۄبن فرمو، یا ایها الرسول بلغ ما انزل الیک من ربک وان لم تفعل فما بلغت رسالته. اے عظمت والی پیغمبر علیہ الصلوۃ والسلام، تُہۍ کٔرِو تَمہِ چیٖزُک تبلیغ یہِ کینٛژھا تۄہہِ نٲزِل کوٚر کایناتٕکۍ رۄبن، اگر نہٕ تہِ کوٚروٕ، فما بلغت رسالته، تیٚلہِ کٔروٕ نہٕ پنٕنہِ رسالتٕچ حق ادٲیی. اگر اسہِ مُسلمانن کانٛہہ پرٛژھِ، نبی کریٖم صلی اللہ علیہ وسلم واتنوا تہِ سورُے یہِ کینٛژھا تِمن رۄبن کوٚر نٲزِل، أسۍ کیاہ وَنو؟ سورُے واتنو. سٲنۍ کیاہ چھِ کَتھٕے؟ حجت الوِدٲے کِس موقعس پٮ۪ٹھ کوٚر ساروٕے صحابو یِم تَمہِ ساتہٕ موٗجوٗد ٲسۍ بیک زبان اَمہِ چیٖزُک اِظہار، قد بلغت وادیت ونحصت یا رسول اللہ صلی اللہ علیہ وسلم، یا رسول اللہ علیہ الصلوۃ والسلام، تۄہہِ واتنووُ تہِ سورُے، یہِ کینٛژھا رۄبن تۄہہِ کُن نٲزِل اوس آمُت کرنہٕ. گوٚو منصبی ذمہٕ دٲری ٲس نبی اکرم علیہ صلاتُ وسلامن، سۄ گٔے رسالت، امیُک پیغام، امیِچ حق ادٲیی. یہِ اہم ترین ذمہٕ دٲری تہِ ییٚلہِ اختِتامس ہیٚژٕن واتٕنۍ، ییٚمیُک اِشارٕ تہٕ بشارت دِژ کایناتٕکۍ رۄبن سورت النصرس اندر، اذا جاء نصر اللہ والفتح ورأیت الناس یدخلون فی دین اللہ افواجا،
اَمہِ پَتہٕ کَمہِ چیٖزُک آو حُکُم کَرنہٕ؟ یا رسول اللہ علیہ الصلوۃ والسلام، تُہنٛز یہِ اہم ترین ذمہ دٲری یہِ تہِ ہیٚژٕن پایہِ تکمیٖلَس واتٕنۍ، مگر ییٚلہِ اِختِتام گٔے، ییٚلہِ پایہِ تکمیٖلَس وٲژ، رۄب چھُو کَران حُکُم، تٔمۍ سٕنٛز کٔرۍزیو تسبیح بیان، واستغفروا، بیٚیہِ کٔرۍزیو کثرت سان استغفار. یہِ چھُ ژےٚ تہِ مےٚ ہیٚس دِوان رۄب. یِم اہم ترین عبادت تہِ ییٚلہِ اِختِتامَس واتَن، اہم ترین ذمہ دٲری تہِ ییٚلہِ اِختِتامَس واتَن، ییٖژاہ اہمیت یِمن عباداتن چھِ، تَتھ عباداتس سۭتۍ یِمن چیٖزن کُن ہیٚس آو دِنہٕ، سُہ چیٖز تہِ چھُ عبادت کرن والٮ۪ن ہِنٛدِ خٲطرٕ اہمیتُک چیٖز. سُہ کیاہ چھُ؟ کمن چیٖزن کُن آو اِشارٕ دِنہٕ یِمن حدیٖثن اندر یا یِمن آیاتن اندر؟ کثرت سان کرُن استغفار. ماہِ رمضان چھُ اہم ترین عبادت. یہِ ماہِ رمضان تہِ ییٚلہِ اِختِتامَس چھُ واتان، ژےٚ تہٕ مےٚ چھُ ہیٚس، أسۍ گژھو کثرت سان کرٕنۍ یِمن دۄہن اندر اللہ تعالیٰ ہس کُن رجوع، بیٚیہِ کثرت سان کرٕنۍ رۄب سٕنٛدِس دربارس اندر استغفار. أسۍ کیازِ کرو استغفار؟ انسان کیازِ منٛگہِ رۄبس معٲفی؟ امہِ خٲطرٕ کہِ مےٚ گٔے غلطی، مےٚ گوٚژھ معاف کرُن رۄبہِ کاینات. امہِ استغفارُک چھُ یوٗت اہمیتُک معاملہٕ. محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ دعا کران، اللهم اجعلني من الذين اذا احسنوا استبشروا واذا اساءوا استغفروا. اي كائنات يا رب بو، يعني محمد رسول الله صلى الله عليه وسلم چوینس دربار اندر دست بدعا، چوینس دربار اندر پنن دامن پھہرائے، کمی چیز خود؟ اجعلني من الذين اذا احسنوا استبشروا، مےٚ بنٲیزِ تِمن بندن اندر یِم بنٛد ییٚمہِ ساتہٕ کانٛہہ نیکی آسن کران تِمن آسہِ خوشی گژھان حٲصِل. یہِ کُس چھُ دعا کران؟ محمد رسول اللہ صلی اللہ علیہ وسلم. رۄبا مےٚ بنٲیزِ تِمن بندن اندر یِم ییٚمہِ ساتہٕ کانٛہہ نیکی آسن کران تِمن آسہِ خوشی گژھان حٲصِل. نیکی کرنہٕ سۭتۍ چھا کٲنٛسہِ درٛک کھسان ڈیکس؟ کھسان چھِ. ایمانُک تقاض چھُ اِنسانَس گژھِ نیکی کرنہٕ پتہٕ اطمینان تہٕ سکوٗن میلُن. وۄنۍ ییٚمِس نیکی کرنہٕ پتہٕ ڈیکس درٛکھ کھسہِ، تٔمِس پَزِ پَنٕنِس ایمانَس محاسبہٕ کرُن، بہٕ کوٚت چھُس ووتمُت؟ تُہۍ ؤنِو مےٚ، کٔمِس چھُ ڈیکس درٛکھ کھسان؟ یَتھ ماہِ رمضانَس اندر آسہِ نہٕ زیادٕ پَہم تجرُبہٕ گوٚمُت. اگر اِمام صٲب قِرات اوس تراوی اندر زیٖٹھ لاگان، أسۍ ٲسیا پٔتھۍ کِنۍ مُطمعین آسان؟ أسۍ ٲسیا خۄش آسان؟ یہِ کیاہ چھُ؟ شیخ ابن باز رحمت اللہ آو سوال کرنہٕ، سوال کرن وٲلۍ کوٚر سوال، اگر حظ کانٛہہ شخص اناشیٖد بوزِ، اناشیٖد گٔے ناتیا، یِم حظ شعر و شاعری ہِنٛدۍ کلام، یِم شریعتس تابع آسن، تٔمِس بوزن وٲلِس مُتعلِق کیاہ چھُ حُکُم؟ شیخ ابن باز رحمت اللہ لٔگِس فرمٲنی، یہِ کیازِ بوزِ؟ أمِس کیاہ دٔلیٖل چھِ؟ یہِ کیازِ بوزِ یِم اناشیٖد؟ یہِ کیازِ بوزِ شٲعری شاعری؟ یہِ حظ چھُ بوزان اَمہِ موٗجوٗب کہِ مےٚ چھُ اَمہِ سۭتۍ اکھ اطمینان میلان، سکوٗن میلان. ییٚلہِ کانٛہہ رُت کلاما بوزو، رٕژِ آوازِ منٛز، اِنسانَس چھُ اطمینان میلان، یہِ چھُ دَپان اَوے بوزٕ بہٕ. شیخ ابن باز رحمت اللہ علیہ چھُس فرماوان، ییٖتِس اِنسانَس پَزِ پَنٕنِس ایمانَس محاسب کرُن. قۄران بوزنہٕ سۭتۍ چھُ اِنسانَس سکوٗن میلان، ییٚمِس وۄنۍ شعرو سۭتۍ سکوٗن میلہِ، سُہ کٔرِن پَنٕنِس ایمانَس حِساب، میون ایمان کَتھ لیولہِ پٮ۪ٹھ چھُ ووتمُت. ییٚمِس نہٕ قۄرانہٕ سۭتۍ سکوٗن میلیو، شعرو سۭتۍ میلیو سکوٗن، سُہ کٔرِن پَنٕنِس ایمانَس محاسبہٕ، میون ایمان کوٚت چھُ ووتمُت. دعا کران محمد رسول اللہ صلی اللہ علیہ وسلم، رۄبا مےٚ بنٲیزِ تِمن بنٛدن اندر یِم ییٚمہِ ساتہٕ کانٛہہ نیکی آسن کران تِمن آسہِ سکوٗن تہٕ اطمینان میلان. وۄنۍ ییٚمِس شخصس نہٕ نیکی کرنہٕ پتہٕ سکوٗن تہٕ اطمینان میلہِ، تٔمِس پَزِ پَنٕنِس ایمانَس محاسبہٕ کرُن، میون ایمان کوٚت چھُ ووتمُت. تراوی پَرٕنۍ چھا نیکی کِنہٕ نہ؟ قِرات قۄران کَرٕنۍ چھا نیکی کِنہٕ نہ؟ قۄران بوزُن چھا نیکی کِنہٕ نہ؟ ییٚمِس نہٕ اَمہِ سۭتۍ تہِ سکوٗن میلیو، یُس نہٕ اَمہِ سۭتۍ تہِ خۄش گوٚو، تٔمِس پَزِ ایمانَس محاسب کَرُن، اَنہِ گٔٹۍ کُٹھِس منٛز پَنٕنِس پانَس کَرُن، اَما بہٕ کوٚت چھُس ووتمُت، میون ایمان کَتہِ؟ یہِ ٲسۍ دعا کران نبی اکرم علیہ الصلوۃ والسلام، مگر سۭتۍ ٲسۍ اَتھ سۭتۍ دعا کران، اللهم اجعلني من الذين اذا احسنوا استبشروا واذا اساءوا استغفروا.
کائنات کے رب میون شمار کرزی تمن بندن اندر تہ یمن یم سات کان غلطی آس گسان تم آسن تمی وز استغفار کر یہ کس منگا محمد رسول اللہ صلی اللہ علیہ وسلم اخ بنائزم تمن مز یم نیکی کرن تو خوشی گسہ خوشن بے بنائزم تمن مز یمن یم سات کان غلطی گسہ تم آسن تمی وز استغفار کر اندر دربار حضرت اللہ جل شان اچھا استغفار کرنے ضرورت آگے تم گناہ یت پہ استغفار کرن یمن گناہن ہند تصور اس ذہنس مز آسان نہ غلط کر اس پہ ہاں کر بیا گئی تم گناہ یہد نا اس تصور مگر تم گناہ بام عروجس آسان واطم بہس چھٹی پہ آمت ماہ رمضان دہ گر اس بہت اتی آو دوستہ اک سری نگر مے ملاقات کران گاہے بے گاہے کتھا کتھا کران سکس سکول شعبہ اسلامیات سربراہ بوڑ سکول تو خورس پہ مبنی سہ سکول اس کوتہی تو کمزوری سو تک دور رب کائنات کت کت کر دپن ہے مے ون تو بہ استاد استاد پزیا پرن وز سختی کریں کن نرمی کریں دس استاد پہ ہمیشہ نرمی ہند پہلو غالب تھو دس اس چیز نرمی سیل گا سہ سختی کرن سیل گا دپن اگر قرآن آس پرن دس قرآن مجید سبجیکٹ یا ات سی کتاب تن ہمیشہ پہ استاد نرمی ہند پہلو اختیار کر دپن بہس نا چانے ات کت سی اتفاق کر دس کیا سہ برانچس شعبہ اسلامیات سربراہ پرائیویٹ سکول سہ تک برانچس کم از کم شہ ساس طالب علم زیر تعلیم بوڑ سکول دپن بہس نا چانے ات کت سی اتفاق کر دس کیا دپن یوتا بوڑ سکول چھنا یتہ شر چھنا ات پران دپن یتہو شریو مز پانچ ستتھ فیصدی تم طالب علم یہند والدین اسان ون تہ کیا سلبسس مز قرآن تھومت تہندس سلبسس مز قرآن تھن سان بچن پرسنٹیج کم گھان آگے تم گناہ یم اس پتہ غلط کران بیے گئی تم گناہ یم وہم گمانس اندر تم گناہ کر اوے ہمیشہ پریت لحاظ پریت چیز اندر امہ استغفارک محتاج تو طلبگار صبحس وتھنے پہ شام شنگنس تان امہ چیز محتاج کہ اس مغفرت کرن رب کائنات اوے دعا کران نبی اکرم علیہ الصلوۃ والسلام رب مے بنائے تمن اندر یمن یم سات کھان غلطی آس گا تم آسن تمہ وز استغفار کر وی کیا میلے امہ استغفار ست ساروی کھت بوڑ مقصد اس گوس گناہن مغفرت کر رب العالمین حدیث دیوان بشارت حدیث قدسیس اندر کور بیان نبی اکرم علیہ الصلوۃ والسلام کہ کائنات رب فرماوان یا عبادی اے میانو بندو انکم تخطئون باللیل والنہار میانو بندو تو دہلی تہ گناہ کر راتس تہ گناہ کر مز تھک گا سانین گناہ ماہ رمضان استن یا ماہ رمضان ور تہو راتس تہ گناہ دہس تہ گناہ مگر اس کائنات رب تمہن گناہن متعلق تنبیہ کر تم سن صفت کیا وانا اغفر الذنوب جميعا بہس تہند سارے گناہن مغفرت کرن وول مگر یہ مغفرت کمس میل فاستغفرونی مے منگو مغفرت استغفار کرو اغفر لکم بہ کرو تہند گناہن مغفرت وی یمس مغفرت آس ضرورت اس دپان آس میون گناہ گوس معاف کر رب تمس کیا تیل کر تمس کم از کم کر استغفار تمس کم از کم یہ دعا پار استغفر اللہ استغفر اللہ استغفر اللہ رب فرمان فاستغفرونی مے منگو مغفرت اغفر لکم بہ کر تہند گناہن مغفرت گو گوڈنک فائدہ چھ استغفار یل انسان کثرت سان استغفار کر تم سند گناہن کر مغفرت حضرت اللہ جل شان اوہ فرمو اکس حدیث مبارکس اندر نبی اکرم علیہ الصلوۃ والسلام فرمو توبہ خوش خبری چھو تمس بشارت چھو تمس لمن وجد فی صحیفته استغفارا کثیرا خوشخبری دیو تمس یمس پگہ نامے اعمالس مز کثرت سان آسی استغفار تمس دیزو خوشخبری بشارت یس پگہ نامے اعمالس اندر زیادہ لبی استغفار استغفار کر سو یمس پتہ آسی مے گو غلط سی کر استغفار یمس تڑپ آسی میانین گناہن گوس مغفرت کر رب کائنات
اور یس کثرت سان استغفار کری امس دس بشارت نبی اکرم صلی اللہ علیہ وسلم یوتھ یوت بیس حدیث اندر فرموک من لزم الاستغفار یہ استغفار کرن لازم بنو اس اس کس قسم یس نی شکایت چاز کران پریشانی کنس پانی کنس ہمسائے سنس کنس کم قومچ کنس ملت کانت کان چس یمس نہ کانت کان پریشانی کرن ساروی پریشانیوں نش اس آزاد رب کائنات سن ہم تہ غم قسم رب ذوال جلال اس کرن امن سکون زندگی عطا رب العالمین حدیثن تز بشارت من لازم الاستغفار یس استغفار کر لازم بنا یس کثرت سان کر استغفار جعل الله من كل هم فرجا اگر یہ کوئی مصیبت اس مز اس امی استغفار کی برکت کر اس مصیبت نش آزاد رب کائنات ومن كل ضيق مخرجا اگر استغفار کرن بول تنگی اندر اس چھنا اتار چڑھاو زندگی اندر یم چھ یوا کال یم شاہ چھ آسان پگہ چھ تمے آسان دادا کال یم اربن مز چھ آسان پگہ چھ آسان تمے بات پھل کوتر محتاج کائنات امام محمد رسول اللہ فرمایا صلی اللہ علیہ وسلم یس استغفار کرے جعل شکرا یا ربی شکرا قلبي شكرا دربي شكرا.